ایٚکچُؤلی مےٚ ٹرٛیڈِشنٔلی گار میون گرٛینٛڈ فادَر پٮ۪ٹھ یِوان یہِ بِزنِس اَسہِ تہٕ وٕنکٮ۪س چھُس بہٕ پانہٕ تہِ أتھۍ سۭتی حظ. ایٚکچُؤلی اوس مےٚ یہِ مطلب کہِ گۄڈٕ پٮ۪ٹھٕے گوٚمُت یہِ ٹرٛیڈِشنٔلی بِزنِس, مطلب گرٛینٛڈ فادَر اوس, پَتہٕ اوس فادَر تہٕ وۄنۍ چھُ وٕنکٮ۪س مےٚ پٮ۪ٹھ چَلان حظ. چھِ نِیَر اٮ۪باوُٹ آلموسٹ 250 ہیوٕز پنٛنہِ حظ پَنُن بی فارم, اور وٕنکٮ۪س چھُس پرٛوفیشنٔلی تٔتھۍ سۭتۍ کَران کٲم حظ. اور تٔتھۍ اَتھ رِلیٹ چھُ اَسہِ نیران ہنی چھُ نیران أسۍ, سُے چھِ أسۍ کَران پَتہٕ حظ سٮ۪ل تہٕ تٔتھۍ سۭتی چھِ پَتہٕ أسۍ پَنُن لایف حظ پَکناوان اَتھ پٮ۪ٹھ. بِلکُل مارکیٹَس منٛز چھِ واریاہ اَصٕل ڈِمانٛڈ اَسہِ. یہِ چھُ اَسہِ مطلب کہِ پَنُن پرٛوڈَکٹ اَسہِ پَنُن راہٕنۍ یَتھ وَنان چھِ أسۍ, یہِ چھُ آسان اَن ہیٖٹٕڈ اَسہِ نِش اٮ۪ویلیبٕل, اَن پرٛوسٮ۪سٕڈ وِدآوُٹ أنی ہیٖٹ, وِدآوُٹ أنی اٮ۪ڈَلٹریشَن چھُ اَسہِ نِش اٮ۪ویلیبٕل آسان. تہٕ بہٕ چھُس پانہٕ تہِ کَران مارکیٹِنٛگ تہٕ بیٚیہِ چھُس بہٕ پانہٕ تہِ مطلب پَنُن پرٛوڈَکشَن پانہٕ تہِ چھُس مارکیٹِنٛگ کَران, اور ہول سیلِنٛگ تہِ چھُس بہٕ پانَے کَران حظ. تہٕ وٕنکٮ۪س چھُس بہٕ مطلب اگر أسۍ وٕچھو ڈِجِٹَل مارکیٹِنٛگ تہِ چھِ گژھان, تَمہِ تھرٛوٗ تہِ چھِ اَسہِ مطلب مارکیٹِنٛگ بَڑان حظ, یا ہوم ڈِلؤری چھِ کَران کَسٹمَرَس ایٹ ہِز ڈور سِٹیپ, تَمہِ کِنۍ تہِ چھِ اَسہِ بَنان مارکیٹِنٛگ حظ اَصٕل. بِلکُل بِلکُل اَصٕل پرٛافِٹیبٕل بِزنِس, واریاہ اَصٕل. بیٚیہِ چھِ مِثال کوٚر اَتھ اَکھ یُس کَرِ سُہ گژھِ آسُن مطلب کہِ اَکھ اٮ۪کٕسپیٖریَنسٕڈ, شُڈ بی ٹرٛینِنٛگ فٔسٹ آف آل, تٔمِس گٔژھ آسٕنۍ بِلکُل ٹرٛینِنٛگ اَمِچ, بِلکُل اٮ۪کٕسپیٖریَنٕس اَمِچ, کیٛازِکہِ یِم چھِ مطلب یُس ہنی بی چھِ آسان یہِ چھِ ٹۄپھ تہِ دِوان حظ. سُہ بِیَر کَرنہٕ خٲطرٕ تہِ گژھِ آسٕنۍ اِنسانَس منٛز کٮ۪پیسِٹی, مطلب کہِ سُہ رَٹنہٕ خٲطرٕ. أسۍ کَشمیٖرَس منٛز چھُ نیران ہنی حظ, یہِ چھُ نیران اَسہِ ترٛیو قٕسمو, یا یہِ چھِ نیران منٛزٕ ژور قٕسٕم تہِ. مینلی یُس کَشمیٖرَس منٛز چھُ نیران تَتھ چھِ وَنان اَسہِ اَکِشا ہنی, سُہ یَتھ أسۍ کٲشِر پٲٹھۍ چھِ وَنان کِکَر کُل. سُہ چھُ آسان بِلکُل آرگینِک حظ, تَتھ پٮ۪ٹھ چھُنہٕ کٕہٕنۍ تہِ پٮ۪سٹِسایڈ گژھان یوٗز. تَمے پٮ۪ٹھ چھِ بیٖز نٮ۪کٹَر تُلان, تِم چھِ کَران یہِ کَلٮ۪کٹ بی ہایو منٛز, یَتھ أسۍ پوٚتُس اٮ۪کٕسٹرٛکشَن چھِ کَران. اور یُس أکِس شاہنی چھُ آسان, یہِ چھُ آسان وایِٹ اِن کَلَر, بیٚیہِ چھُنہٕ یہِ کِرٛسٹَلایز تہِ گژھان سَہل بہل کِہیٖنۍ. اور اَمیُک کاسٹ چھُ, یہِ چھُ آسان ویری ہاے اِن کاسٹ تہِ حظ. اور بیٚیہِ چھُ بیٛاکھ قٕسٕم اَسہِ نیران, تَتھ چھِ وَنان أسۍ مَلٹی فٕلورَل, سُہ تہِ چھِ اَسہِ کَشمیٖرسٕے منٛز نیران. تَتھ چھُ آسان اَسہِ 60% آلموسٹ أکِس شاہ سۭتۍ, اور ژَتجی فٕلاوَر چھُ تَتھ, 40% چھُس روزان اَدَر فٕلاوٲرسَن ہُنٛد رول. مِثال جنٛگلَس منٛز چھِ آسان یِم باقٕے کرٛیٖڈ ویٖڈ پھٕلَے, باقٕے اَدَر فٕلاوٲرٕس گُلاب وُلاب چھِ آسان, سُہ چھُ روزان تَتھ سۭتۍ مِکٕس. اگر أسۍ مارکیٹُک وٕچھو, مارکیٹُک ہنی, سُہ چھُ عام طور أسۍ وٕچھان پرٛاسٮ۪س ہنی, کیٛازِکہِ کَشمیٖرَس منٛز چھِ تھوڑا اٮ۪ویرنٮ۪س کَم پَہَن کہِ أسۍ چھِ دَپان کَشمیٖرَس منٛز اگرے کِرٛسٹَلایز ہنی آسہِ, ہنی اگرے جَمیو کہِ سُہ چھِ کھڑٕ ماچھ, مگر سُہ چھُ بِلکُل غلط. یُس ایٚکچُؤلی را ہنی آسہِ, مطلب پیور ہنی آسہِ, یُس را ہنی آسہِ, سُہ چھُ آسان, سُہ چھُ گژھان اوٚوَر ٹایم کِرٛسٹَلایز. وۄنۍ چھِ کانٛہہ کالٹی آسان, کانٛہہ فٕلورا آسان یُس نہٕ مطلب کِرٛسٹَلایز چھُ گژھان کِہیٖنۍ. فار ایٚگزامپٕل أکِس شاہ ہنی چھِ, اَتھ منٛز چھُ آسان واریاہ مطلب زیادٕ فرٛٮ۪کٹوز کالٹی, گُلکوز کالٹی چھِ آسان واریاہ کَم, یہِ چھُنہٕ گژھان سَہل بہل کِرٛسٹَلایز, چھُنہٕ جَمان سَہل بہل کِہیٖنۍ. بیٛاکھ مطلب ہنی آسان مَلٹی فٕلورَل چھُ آسان, یا باقٕے جنٛگلُک ماچھ آسان, سۄلہٕ ماچھ چھُ آسان, تَتھ چھِ کَران کٲم عام طور پَر, سُہ چھُ کَران أڑۍ بی کیٖپَر, تِم چھِ کَران سُہ مطلب فِلٹَر وِد دَ ہٮ۪لٕپ آف ہیٖٹ, تِم چھِ سُہ پرٛاسٮ۪س کَران بِلکُل ہیٖٹ دِوان تَتھ, اور تَمہِ پَتہٕ اگر سُہ وُہَن ہَتَس ؤرِیَس تہِ روزِ, سُہ گژھِ نہٕ کِرٛسٹَلایز کِہیٖنۍ. پَتہٕ چھُ باسان مطلب أکِس اِنسانَس یہِ چھُ ضوٚرَتھ پیور ماچھ, یہِ گوٚو نہٕ مےٚ کِرٛسٹَلایز کِہیٖنۍ. مگر یِم تَمچہِ پرٛاپَرٹیٖز چھِ آسان, مطلب تَتھ پرٛاپَرٹیٖز چھِ آسان أنٛدرٕ, تِم چھِ آسان گٔمژٕ تھرٛوٗ ہیٖٹ سورُے ختم, پَتہٕ چھُنہٕ سُہ لَگان, پَتہٕ چھُنہٕ تَتھ منٛز کٕہٕنۍ تہِ مطلب اَکھ سُہ طاقت روزان ماچھَس منٛز, پَتہٕ چھُنہٕ سُہ لَگان کِرٛسٹَلایز گژھان کِہیٖنۍ.